رحمٲنی۔ مجلس کرُن مجلس رحمٲنی۔ یِم دوٗرِ دوٗرِ پٮ۪ٹھ آیہِ مرثی بوزنہِ، خدایا واسطہٕ چھُے حضرت زہرا سلام اللہ علیہا سُنٛد۔ خدایا یِہِنٛدۍ دینی و دُنیٲیی حاجات تھاو روا۔ ذِکرِ تہٕ وسیلہٕ چھُے مولا مشکل کشا امیر المومنین۔ پروردگارا سانٮ۪ن مشکلاتن کر آسان۔ حاضرن ہٕنٛدٮ۪ن مشکلن کر آسان۔ شفیع تہٕ وسیلہٕ چھُے ژوٗرِم امام، امام زین العابدین علیہ الصلوۃ والسلام۔ پروردگارا شہر گام چھِ بیمار، ہسپتالن منٛز بیمار، زیر علاج بیمار، بیمارو بیمار دارو التماس چھُ دعا کوٚرمُت۔ یتھ مجلس منٛز کانٛہہ مریض بیمار، سارنٕے بیمارن کر شفاء عاجل عطا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ دوا خانُک دوا۔ شفیع چھے زوجے بتول صاحبِ نظرس کر نظر قبول۔ خدایا شفیع تہٕ وسیلہٕ چھُے مظلوم کربلا امام حسین علیہ الصلوۃ والسلام۔ اسہِ سارنٕے کر ییٚمہِ ؤرۍ 14 معصومن زیارت نصیب، زیارت قبر پیغمبر کر تہٕ نصیب، حج بیت اللہ کر تہٕ نصیب۔ شفیع تہٕ وسیلہٕ چھُے امام حسین علیہ الصلوۃ والسلام۔ خدایا یِمو گۄنہو سۭتۍ بلایہِ نٲزِل گژھان، یِمو گۄنہو سۭتۍ دعا چھُنہٕ قبول گژھان، یِمو گۄنہو سۭتۍ عزت پامال گژھان۔ واسطہٕ چھے حضرت زہرا سلام اللہ علیہا۔ خدایا تِمن گۄنہن کر تہٕ گُزران، سون دعا کر تہٕ قبول۔ شفیع تہٕ وسیلہٕ چھُے امام حسین علیہ الصلوۃ والسلام۔ پاک پروردگارا، ییٚمۍ ییٚمۍ بندے ٲس اَسہِ التماس چھُ دعا کوٚرمُت، یِمن توقعی دعا چھُ، خدایا تِہنٛدۍ حاجات تھاو روا، گُزارن ہٕنٛدۍ حاجات تھاو روا۔ پروردگارا، ییٚمہِ عالمہٕ گٔے امام حسینن ودوٕنۍ دوزار، مصنف پسکان پیشکان، علماء دین مجتہدین نوحہ خوان پیشکان۔ خدایا تِمن سارنٕے ہٕنٛز قبر کٔرۍزِ پُر نور، جنت الفردوس کٔرۍزِکھ عطا۔ خدایا رہبر معظم سید مجتبیٰ خامنائی تھاوُن با صحت تہٕ با سلامت۔ تٔمِس کر مزید طول عمر عطا۔ اسرائیل امریکہ کرُن نیست نابود۔ اسلامٕکۍ دشمن کرُکھ نیست نابود۔ قرآن مجیدٕکۍ تہٕ اہل بیتن ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ بر محمد و آل محمد صلوات۔ ییٚتہِ چھِ آمٕتۍ زالہٕ پورِ پٮ۪ٹھ، یِم چھِ امام بارٕ بناوان۔ یَس توفیٖق آسہِ، رۄپیہِ ٲسِن کٲنٛسہِ توفیٖق، تٔمِس ہٮ۪کو نہٕ ؤنِتھ ژٕ دِ 20۔ تِم چھِ ییٚتہِ، یِم چھِ امام بارٕ بناوان۔ یَس یہِ حُبہٕ آسہِ، سُہ دیٖزِ لولہٕ جناب زہرا سلام اللہ علیہا سٕنٛدِ۔ جناب زہرا کرِ تُہُنٛد خانہٕ آباد۔ کٔرِو بیمارِ ہٕنٛز شفایابی باپتھ، حاجت پنٕنۍ حاجت نیرنہٕ باپتھ، سٲنۍ مشکلات آسان گژھنہٕ باپتھ ہدیہ حضرت زہرا سلام اللہ علیہا صلوات۔ صلوات۔ گرم بازار چھُم سُے خریدار۔ ہیوٚر پہن چھُ وَنان، کٕنس نہٕ ارزانٕے، کٕنس نہٕ سپنم گرم بازار، چھُم سُے خریدار۔ کٕنس نہٕ ارزانٕے، وَلہٕ حظ چاچا، چاچا، وَلہٕ۔ کٕنس نہٕ ارزانٕے، کٕنس نہٕ کٕنس نہٕ، کٕنس نہٕ۔ سپنم گرم بازار، چھُم سُے خریدار۔ ہیوٚر پہن چھُ وَنان، کٕنس نہٕ ارزانٕے، کٕنس نہٕ ارزان۔ سپنم گرم بازار، چھُم سُے خریدار۔ کٕنس نہٕ ارزانٕے، پیٲرِتھ پہن۔ کٕنس نہٕ ہٮ۪مس پرٛٮ۪تھ مِصرَس بدل بیعانِ جنتُک بیتا۔ ہجوم کرو امام زمان علیہ الصلوۃ والسلام آوازِ بلند صلوات۔ شوٗبہِ یوسف تِہُنٛد غلامہِ یہ صاحب کلام منشی محمد علی، یعنی کاروبار کِتھ پٲٹھۍ کرِ اکھ انسان أکِس سوداہس سۭتۍ، ییٚلہِ دُکاندارس یورٕ ژٕ رۄپیہِ 1000 دِکھ، اورٕ چھُ 1000س چیٖز اَنُن، یورٕ چھُ سُہ، یہِ چھُ نپ نپ کران، ژھیوٚنمُت ما رٹہِ؟ ژھیوٚنمُت رٹہِ۔ مگر اگر ژےٚ اورٕ کھوٚٹ چیٖز یی، ژٕ تہِ ہٮ۪کَس نہٕ رٔٹِتھ۔ مگر یِتھے پٲٹھۍ گٔے حضرت یوسف علیہ السلام تہِ خریٖدٲری۔ تِمو کیٛازِ ہیوٚت حضرت یوسف؟ تٔمۍ سُنٛد حُسن وٕچھِتھ ییٚلہِ تِمو وٕچھ، تِمو دوٚپ، نہ، ییٚمِس اگرے خبر کوٗتاہ تہِ قۭمتھ دِمو، یہِ ہٮ۪مون أسۍ۔ کیٛازِ؟ حضرت یوسفس ٲس شکلہِ شمٲیل بڑٕ، یِتھ پٲٹھۍ آفتاب چھُنہ چمکان، یِتھے پٲٹھۍ اوس حضرت یوسف علیہ الصلوۃ والسلام سُنٛد مُبارک، یہِ بُتھ مُبارک چمکان۔ کٔرِو حظ۔ یِتھے پٲٹھۍ دِ اَسہِ تہِ خۄدا أکِس أکِس مِصرَس نعت خوٲنی کرکھ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، ہٮ۪مس پرٛٮ۪تھ مِصرَس جنت البیتا، یعنی أکِس أکِس مِصرَس دی خۄداے۔ اگرے ژےٚ واقعاً آسہِ نعت خوٲنی کٔرمٕژ، دَپان چھُس مُصنف مُنشی محمد علی، أکِس أکِس مِصرَس ہٮ۪مس پگاہ جنت، اَمہِ بدلہٕ کیٛازِ مےٚ چھِ نعت خوٲنی کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ صلوات برن۔ ادٕ وۄنۍ کیٛاہ مےٚ ہیوٗ کُنٛد فہم۔ اوٚتانہِ پٲٹھۍ چھُ وَنُن، ییٚمہِ کَجہِ زبانے، ییٚمہِ کَجہِ وۄنۍ پٔرِو بیٛاکھ صلواتھا بَڑِ پَہَن۔ دَپان، مےٚ چھَنہٕ سۄ زبانٕے، وۄنۍ ییٚمہِ کَجہِ زبانٕے، کٔج چھَم زبان، ہُہ کول نہٕ کینٛہہ، ہُہ بیٛاکھ کول، أمِس کَتھ تہِ کَرٕ کینٛہہ۔ مُصنف وَنان، دَپان، مےٚ تہِ چھَنہٕ تَگان سۄ کَتھ کَرٕنۍ، یُس شان چھُ پیغمبرَس، پاک پروردگارَس نِش، مےٚ تہِ چھَنہٕ سۄ، یعنی تیُتھ چھُ رُتبہٕ پیغمبرس، سۄ کیٛاہ شان کرٕ ییٚمِس زبانہِ، میٲنۍ زبان چھِ کٔج، بہٕ ہٮ۪کہٕ نہٕ تیُتھ پیغمبرن، یُتھ چھُ شان پیغمبرس، میانہِ زبانہِ ہیٚکہِ نہٕ تیُتھ شان نیٖرِتھ، یُتھ رُتبہٕ چھُ خۄدایَن بخشمُت عالمہٕ کِس پیغمبرس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ صلوات پَر۔ محبو تس محبوب سُنٛد یوسف۔ تس محبوب تس محبوٗب سُنٛد یوٗسف ہرگاہ وٕچھِ ہے حُسن و جمال۔ أمۍ کمن ہٕنٛز کتھ چھِ یِمن کٔرمٕژ، کمن اوس؟ تس محبوٗب سُنٛد یوٗسف ہرگاہ وٕچھِ ہے۔ بوٗزتو، تس محبوٗب۔ ہرگاہ ژور دِژ، ترٛےٚ دِیِو، ہرگاہ وٕچھِ ہے حُسن و جمالو، ہرگاہ۔ یہِ کمن اوس وٕچھُن؟ ہرگاہ وٕچھِ ہن حُسن و جمال۔ ییٚتٮ۪ن چھُ پیغمبر، یہِ چھُ نعت، ییٚتٮ۪ن چھَنہٕ یوٗسفٕچ ذِکِر، مگر سۭتۍ چھُن یہِ تہِ پکنومُت أتھۍ سۭتی۔ ہرگاہ وٕچھِ ہن حُسن و جمال، کمن اوس وٕچھُن؟ تِمنٕے زنانن، مصرٕچن زنانن۔ زلیخا ٲس خوارِ ذلیل گٔمٕژ حضرت یوٗسف علیہ الصلوۃ والسلامس پتہٕ دیوان۔ تِمو ووٚن سارنٕے، دوٚپُن، حضرت یوٗسف چھُ بڑٕ خوٗبصوٗرت۔ أمۍ أنۍ تمام مصرٕچہِ زنانہٕ بُلٲوِتھ۔ دوٚپُن، تُہۍ وٕچھِو، حضرت یوٗسف علیہ الصلوۃ والسلامس کوٗت حُسن چھُ، یہِ کوٗتاہ خوٗبصوٗرت چھُ۔ مگر پیغمبر چھُ أہنٛدِ کھۄتہٕ خوٗبصوٗرت۔ دپان، تمام مصرٕچہِ زنانہٕ انہِ أمۍ زلیخا پننِس اتھ دیوان خانہ، پننِس گرس منٛز۔ یُن چھُ اکھ اکھ ژوٗنٛٹھ دیُتنکھ، بیٚیہِ دیُتنکھ اکھ اکھ شراپٕچ۔ ہرگاہ وٕچھِ ہن حُسن و جمال۔ حضرت یوسف بُلوو، یُتھُے یِمن اکھ اکھ ژوٗنٛٹھ دیُتُکھ، بیٚیہِ دیُتنکھ اکھ اکھ شراپٕچ۔ زلیخا ووٚن أمِس، یُس دروازس پٮ۪ٹھ چھُ آسان رٲچھ در، دوٚپنس، ترٛاوُن حضرت یوسف۔ ییٚلہِ یِمو وُچھ حضرت یوسف، یِمن چھُنہ ژوٗس ژَٹُن۔ یِمو کیٛاہ ژوٚٹ؟ یِمو ژٔٹۍ پنٕنۍ اَتھٕ۔ ہرگاہ وٕچھِ ہن حُسن و جمال۔ بہٕ وَنان، مُنشی محمد علی صٲب دَپان، یِمو وٕچھا حضرت یوسفُن خوٗبصوٗرت، یہِ خوٗبصوٗرتی، یِمو ژٔٹۍ پننہِ اونٛگجہِ۔ ییٚلہِ وٕچھان جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز خوٗبصوٗرتی، تیٚلہِ کیٛاہ کران؟ یُتھُے نظر پیٚیَکھ، یِمو نہٕ ژوٗنٛٹھۍ ژٔٹمٕتۍ، یِمو ژَٹمَس پننہِ اونٛگجہِ۔ زُلیخا چھِ وَنان، ؤنِو کیٛاہ دٔلیٖلہ چھِ؟ تُہۍ ہے ژوٗنٛٹھ چھِو ژَٹان۔ دوٚپنَس، یہِ چھُ یُتھ خوٗبصوٗرت، بے ہوش تہِ گٔے یِم۔ یعنی یِمو ٲس پننہِ اونٛگجہِ ژَٹمَژ شکل۔ وٕچھان کَس کُن چھِ؟ وٕچھان چھِ حضرت یوسف علیہ السلام۔ تَوَے چھُ وَنان یِتھَے پٲٹھۍ صاحبِ کلام، تَس محبوٗب سُنٛد یوسف ہرگاہ وٕچھِ ہن حُسن و جمال۔ اگرے تِم پیغمبر سُنٛد حُسن تیٚلہِ وٕچھان، نہ تیوٗت حُسن مہ اوس حضرت یوسف، یوٗتاہ پیغمبرس اوس۔ وما ارسلناک الا رحمۃ للعالمین۔ صلوات پرو۔ بوٗزتو تس محبوب۔ ہرگاہ وٕچھِ ہن حُسن و جمالو، ہرگاہ۔ صلوات پرو۔ سُہ وٕچھ، حُسن وٕچھِتھ کیٛاہ سپدے یِمن؟ دپان بے اختیار، حاشا للہ، بے اختیار، حاشا للہ۔ صلوات۔ بے اختیار۔ یِم روزن وۄنۍ، یِمن روزِ نہٕ اختیار۔ نہٕ حضرت یوسف وُچھُن نہٕ کینٛہہ، پیغمبر سُنٛد۔ چھُ تِم پیغمبر تہِ سۭتۍ سۭتۍ حضرت یوسف علیہ الصلوۃ والسلام بے اختیار، حاشا للہ، ما ھذا بشرا کرِ ہے مقالہٕ۔ تیٚلہِ ہٮ۪کن نہٕ یِم کتھ تہِ کٔرِتھ کِہیٖنۍ، ییٚلہِ یِم سٲنِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد حُسن وٕچھن۔ کٔرِو بیٛاکھ صلوات۔ یِم یِمن مرثین پران ٲسۍ یتھ علاقس منٛز یا کُنہِ تہِ جایہِ، تِمن تمامن ارواحن سوزو ہدیہ حضرت زہرا سلام اللہ علیہا اکھ صلوات۔ نیرِ ہاے ناے یوسف۔ دب چھُ وَنُن از کیٛاہ؟ از کیٛاہ؟ صلوات پَرو۔ کرِ ہیس نَے تعلیٖم نامِ شاہ۔ پاکِ الہ، پاکِ کٔرِو صلوات مولا۔ لوٚبُن تیٚلہِ نجات چاہہ منٛز درٛاو دب دِتھ، درٛاو۔ صلوات پَرو۔ حضرت یوسف علیہ السلام کرِ ہیس نَے تعلیٖم نامِ شاہ پاکِ الہ۔ دپان یُتھُے پننیو یِمو بایو فریب کٔرِتھ نیوٗکھ حضرت یعقوبس نِش یہِ پنُن بوے حضرت یوسف علیہ الصلوۃ والسلام۔ یِمن اوس سٮ۪ٹھاہ پننِس بٲے سُنٛد یہِ حسرت کیٖنہٕ۔ کیازِ؟ زانوِ ادبس پٮ۪ٹھ چھُ رٹان حضرت یعقوب پننِس فرزندس حضرت یوسف علیہ السلام تہٕ یِمن اوس نہٕ برداشت گژھان۔ یہِ چھُ آز دور تہِ وٕنکیٚن تہِ چلان۔ یِمن اوس نہٕ برداشت کران کِہیٖنۍ۔ یِمو تُلہِ فریب کٔرِتھ نیوٗکھ أکِس دوٗر صحراہس کُن تہٕ ترٛووُکھ حضرت یوسف علیہ السلام اتھ چاہس منٛز۔ دپان، امہِ میٖج أمِس کامیٲبی کمہِ سۭتۍ؟ أمۍ ہیوٚت نامِ امیر المومنین علیہ الصلوۃ والسلام، امہِ چاہ منٛز کھوٚت حضرت یوسف صلوات۔ محبو ٲسۍ محبوس عزیز، سپُن وٲلی تہٕ پادشاہ سپُن وٲلی۔ ٲسۍ محبوس عزیز، سپُن وٲلی تہٕ پادشاہ سپُن وٲلی۔ دارِ مصر۔ پٔرِو صلوات۔ یِہنٛدیو بایو ؤنِو، حضرت یوسف لایو چاہس، مگر وٕچھ تٔمِس کِژھ کامیٲبی میٖج۔ سُہ بنیو مصرُک بادشاہ، مگر گۄڈٕ کیٛاہ چھُن کوٚرمُت؟ شہرِ مصرس منٛز تِہنٛدی ولایت، تٔمۍ چھِ اَتہِ ولایتس تھپھ کٔرمٕژ تہٕ اَدَے میٖج حضرت یوسفس اَمِچ کامیٲبی۔ صلوات عبارت۔ مگر حضرت یوسف یِم بٲے ٲسۍ، یِمو کِتھ پٲٹھۍ ترٛوو اَتھ چاہس منٛز یِمو بایو؟ أتی کوٚرُکھ قیام، گرٕ تہِ گٔے نہٕ کِہیٖنۍ۔ چھِ لیکھان ٲسۍ کھوژان کھارس ما ییٚمہِ منٛز ٲسۍ کھوژان کھارس ما ییٚمہِ منٛز کُن۔ راتس مُقام کوٚرُکھ تٔتھۍ جایہِ، راتس مُقام۔ أتی روٗدۍ، ییٚلہِ یِمو بایو ترٛوو پنُن یوسف اتھ چاہس منٛز، کھوژان ٲسۍ، وۄنۍ گوٚژھ یپٲرۍ کانٛہہ کاروانہ یُن، حضرت یوسفس کھالن، سون راز گژھِ فاش۔ أسۍ کیٛاہ ٲسۍ کھوژان کھارس ما ییٚمہِ منٛز کُن۔ راتس مُقام کوٚرُکھ تٔتھۍ جایہِ، راتس أہنٛدۍ بٲے یِم روٗدۍ أتھی چاہس نزدیٖکھٕے روٗدۍ۔ ٲسۍ کھوژان کھارس ما ییٚمہِ منٛز۔ راتس بس، بس۔ مگر تانۍ رٲژ ہٕنٛدِ پٔتِم پٔہر چھِ أتھی، رازس ما گژھٮ۪کھ فاش گژھُن؟ أتھی چھِ، گرٕ تہِ گٔے نہٕ کِہیٖنۍ۔ مگر حضرت یعقوب چھُ زار زار ودان، پٔترٕ جلہٕ زار زار چھُ ودان، مگر یِم بٲے تہِ گٔے نہٕ أمِس سۭتۍ گرٕ کِہیٖنۍ۔ دوٚپُکھ، بابس کُس جواب وَنو؟ مگر ییٚلہِ گاش آو، تانۍ آو اَپٲرۍ اکھ کاروانہ۔ پھوٚل ییٚلہِ گاش۔ توٚتُے ووت کاروانا۔ پھوٚل ییٚلہِ گاش تہٕ مِصرُک توٚتُے ووت۔ پھوٚل ییٚلہِ گاش تہٕ مِصرُک توٚتُے ووت کاروانا۔ ژھانٛڈان آب چاہس پٮ۪ٹھ آیے، ژھانٛڈان قٲفلہٕ آو، ییٚلہِ گاش تہِ پھوٚل، یِمن چھُ اکھ سردار، تٔمِس چھُ ناو مٲلِک۔ أمۍ ووٚن یِمن، دوٚپنکھ، یِم بُزرگ چھِ، جانور چھِ، یِمن لٔج سٮ۪ٹھاہ تشویٖش تریشہِ ہِنٛز۔ أمۍ ووٚنُکھ، دوٚپنکھ، نزدیٖکٕے چھُ چاہ۔ دوٚپُن، یہِ چاہ اوس مگر واریاہ تھزرس، یِمن پیٚیہِ نظر۔ یقلوٗسس پیٚیہِ نظر، یُس بڑٕ ظٲلِم اوس۔ دوٚپنس، مالِک ہو، کیٛاہ چھُنہ چاہ؟ مالِک ووٚن یِمن، دوٚپنس، ییٚمہِ وَتہِ چھُ مےٚ واریاہ لَٹہِ گُزر گوٚمُت، اَتھ چاہس چھَنہٕ بہتریٖن ترٛیش، تہٕ منٛزٕ چھُنہٕ اَتھ ترٛیش کینٛہہ۔ دوٚپنکھ، یِم جانور تہِ کَروکھ سیر، یِم چھِ بے زبان، یِم ما وَنن کٲنٛسہِ؟ بُزرگ چھِ، یِمن چھِ لٔجمٕژ ترٛیش۔ یقلوٗسن کوٚر واریاہ أمِس سۭتۍ بحث، دوٚپنس، نہ، ترٛیش ہے لٔج۔ أمۍ سوٗز، مالِک روٗد پانہٕ گُرسٕے پٮ۪ٹھ۔ تہٕ یقلوٗس ووٚتھ اَمہِ اوٗنٹہٕ پٮ۪ٹھ یا گُرِ پٮ۪ٹھ بۄن تہٕ دوریو أتھۍ چاہس نِش، بیٚیہِ چھُ بیٛاکھ شخص۔ ییٚلہِ یِم اوٚتتھ وٲتۍ، سٮ۪ٹھاہ ترٛیش چیوٚن چھُ القیاس۔ یِمو کیٛاہ کوٚر أمۍ یقلوٗسن؟ ترٛووُکھ دلاو تہٕ کھوٚت بُرجِ ٲبی منٛز آفتابا، بُرجِ ٲبی منٛز۔ صلوات پٔرِو بڑِ بڑِ۔ یہِ ڈول ترٛووُکھ، اَمہِ منٛز کیٛاہ کھوٚت؟ ؤنِو، حضرت یوسف مایسی مایہِ، حضرت یوسف۔ یِمو ترٛوو گۄڈٕنیُک ییٚلہِ یہِ ڈول ترٛووُکھ، اَمہِ منٛز کھوٚر یِمو آب۔ یِمو چیوٚو اَتھَس منٛز ییٚلہِ روٚٹُکھ، مٲلکَس دِژٕکھ آواز۔ مالِک، تۄہہِ اوسوٕ وَنان، یَتھ چھُنہٕ آب بہتریٖن کِہیٖنۍ۔ تعجب چھُ، دوٚپُس، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپنَس، شیٖرنہِ ہِنٛدِ کھۄتہٕ تہِ چھُ یَتھ میوٗٹھ ماٹھ۔ صلوات پٔرِو۔ دوٚپنَس، شیٖرنہِ ہِنٛدِ کھۄتہٕ۔ مالِک چھُ تعجب کران۔ دوٚپُن، مےٚ چھُ یپٲرۍ واریاہ لٹہِ گُزر گوٚمُت، مگر مےٚ چھِ اَتھ ترٛیش چٔمٕژ، اَتھ چھَنہٕ مزٕدار ترٛیش۔ دوٚپنَکھ، أنِو تیٚلہِ ترٛیش، دوٚپُن، گُرٮ۪ن دِمو، اوٗنٹَن دِمو، بُزرگ چھِ۔ دَپان، یِمو یُتھُے یہِ ترٛیش یِمَن دِژ، وۄنۍ دوٚپنَکھ، وۄنۍ تُلو پانَس سۭتۍ، سۭتۍ تُلو ترٛیش۔ یُتھُے دوٚیمہِ لٹہِ ترٛووُکھ، یہِ چھُ خۄدایَس کَرُن، دوٚیمہِ لٹہِ اَتھ منٛز کھوٚت حضرت یوسف علیہ السلام۔ صلوات پٔرِو۔ ترٛووُکھ دلاو تہٕ بُرجِ ٲبی منٛز کھوٚت آفتابا، حضرت یوسف ماہِ سیمایہِ۔ اَمہِ منٛز کھوٚت حضرت یوسف علیہ السلام تہٕ وسلام۔ دَپان، یِمو رُکوو یہِ اَڑوَٹے، یہِ راز رُکووُکھ اَڑوَٹے۔ یقلوٗس چھُ وٕچھان، اَسہِ سے آب اورٕ اوس کھالُن، اَمہِ منٛز کُس کھوٚت؟ یِمن چھَنہٕ پتہ، یہِ چھُ حضرت یوسف علیہ السلام تہٕ وسلام۔ یِمو ووٚنوُکھ مالِک، مالِک یوٗرۍ یہِ حض، آفتاب کھۄتہٕ حض چھُ ییٚمِس شکلہِ شموٗلیت، أمۍ سُنٛد چمکان۔ دَپان، یُتھُے آے، أہٕنٛدۍ بٲے چھِ وٕچھان ژھاے۔ تِم ٲسۍ أتی، تِم ٲسۍ نہٕ گرٕ گٔمٕتۍ۔ یُتھُے حضرت یوسف علیہ السلام اَمہِ یِمو چاہہِ منٛز ہیوٚر کھول، دوٚپنَس، "ژٕ کِتھ پٲٹھۍ چھُکھ یَتھ چاہَس منٛز؟" دوٚپنَس، "یہِ چھُ میون باس، میون مول۔" تانۍ آے أمۍ سٕنٛدۍ یِم بٲے۔ دوٚپُکھ، اگرے حضرت یوسف یِمن وَنہِ، سٲنِس رازس گژھِ فاش۔ یِم آے دوران دوران۔ یِمو ووٚن أمِس مالکس، دوٚپُس، یہِ حض چھُ سون غلام، نافرمان، نعوذ باللہ، أمۍ کٔر نہٕ سٲنۍ اطاعت۔ مالکن ووٚن حضرت یوسفس، زانٮ۪س ما یِہوٚے چھُ پیغمبر؟ دوٚپنس، نوٚم کم؟ نوٚم چھِ ونان، یہِ چھُ سون غلام۔ دوٚپنس، نوٚم چھِ میٲنۍ صاحبِ اختیار۔ صاحبِ اختیار گوٚو، مٲلِس چھُ بچس پٮ۪ٹھ دعوت، چھُنہ؟ چپاتھ تہِ ژھٕنٮ۪س مارٮ۪س، چھُنہ؟ بیٚیِس ما چھُ؟ ہُمِس چھُ اختیار۔ یوٗت کال ونان گوٚو ترٛیٚیہِ لٹہِ أمِس مالِک۔ دوٚپنس، نوٚم کیٛاہ ونان؟ دوٚپنس، نوٚم حض چھِ میٲنۍ صاحبِ اختیار۔ یِمو وَنٮ۪س، یہِ چھُ میٲنۍ بٲے۔ دوٚپنس، یِم چھِ میٲنۍ صاحبِ اختیار۔ یِمو ووٚنُس، دوٚپنس، وۄنۍ کیٛاہ چھُ أمِس کرُن؟ دوٚپنس، أسۍ چھِن یہِ غلام کٕنان وۄنۍ یہِ ژےٚ۔ دوٚپنس، تُہۍ کیٛازِ چھِو وۄنۍ یہِ کٕنان؟ دوٚپنس، أمۍ کٔر نہٕ سٲنۍ اطاعت کِہیٖنۍ، نافرمان غلام، یہِ ژوٚل اَسہِ ہتہِ لٹہِ۔ توے پیوٚو اَسہِ چاہس منٛز لایُن۔ دوٚپنکھ، ؤنِو قۭمتھ۔ یِمو کوٚر قۭمتھ کینٛہہ، دَنٛد کوٚرُکھ صحیح۔ أمۍ ووٚنُکھ، دوٚپنکھ، مےٚ چھُ کینٛہہ تھیلہِ منٛز یُتُے رقم، اَمہِ علاوٕ چھُنہٕ مےٚ۔ اگرے تَتھ پٮ۪ٹھ چھُ، تہٕ وۄنۍ یِمن حضرت یوسف علیہ السلام والسلام۔ یِم چھِ پانہٕ ؤنۍ گُفتگوٗ کران۔ دوٚپُکھ، نہ، یہِ گژھِ بابس نِش دوٗر، اَسہِ چھُ وۄنۍ یُتُے پونٛسہٕ رَٹُن۔ باب چھُ أمۍ سۭتۍ پیار محبت کران، سُہ کرِ پتہٕ اَسہِ گوٚو ترٛاو حضرت یوسف نِیَس پانَس سۭتۍ۔ یِم گٔے اَتھ پٮ۪ٹھ ماٹویٹ، رٔٹۍ یِمو کینٛہہ درہم، مالکن دِتۍ یِمن۔ مگر یُتھُے یِمو درہم رٔٹۍ، یِمو تھوٚو سوال أمِس مالکس، دوٚپنس، شرط چھِ زٕ، تیٚلہِ چھُے نہٕ أسۍ یہِ غلام کران۔ دوٚپنس، تُہُنٛد شرط کیٛاہ چھُ؟ دوٚپنس، گۄڈٕنیُک سون شرط چھُے، ییٚلہِ ییٚمہِ ماہہِ کیان نِہن، یہِ نیٖزٮ۪ن تیوٗت دوٗر، رُخ گژھِ نہٕ زٕہٕنۍ ماہہِ کیان سُنٛد واپس کرُن۔ یہِ گوٚو اکھ شرط۔ دوٚپنس، دوٚیِم شرط کیٛاہ چھُ؟ دوٚپنکھ، دوٚیِم شرط چھُ، یہِ ییٚلہِ نیٖوُن، یہِ نیٖزِ یِوان رستہٕ ریسمان کٔرِتھ حضرت یوسف علیہ السلام۔ دوٚپس، کیٛازِ؟ دوٚپنس، یہِ چھُ نافرمان غلام، یہِ ژَلی ژےٚ تہِ، ژےٚ تہِ ژَلی، اَسہِ ژوٚل، ژےٚ تہِ ژَلی۔ مگر یِمو تھٲے أمِس یہِ زٕ شرط۔ دَپان، أمِس کٔرٕکھ رستہٕ ریسمان، مگر مالکن تُل نہٕ یہِ پانس سۭتۍ کینٛہہ۔ یہِ کس کوٚرُکھ حوالہٕ؟ أمِس مالکس اوس بیٛاکھ غلام، أمِس اوس ناو یقلوس۔ یہِ اوس بڑٕ ظٲلِم، أمۍ رجنو حضرت یوسف علیہ السلام والسلام۔ دَپان، یہِ کوٚرُکھ أمۍ سٕے حوالہٕ۔ مالکن ووٚن حضرت أمِس یقلوسس، دوٚپنس، اگرے ژےٚ حضرت یوسف علیہ السلام والسلام پانس نِش جُدا گژھی، بہٕ کرے ژےٚ سزُک چھُکھ مستحق، کیازِ أمِس پیوٚو قۭمتھ دیُن۔ یہِ چھُ یُتھ خوٗبصوٗرت غلام، یہِ نہٕ ژےٚ یہِ ژھٮ۪نہٕ گژھی۔ مگر وۄنۍ کِتھ پٲٹھۍ نیوٗکھ حضرت یوسف علیہ السلام والسلام؟ اکھ صلوات۔ بیٛاکھ صلوات۔ بس، بس۔ کِتھ پٲٹھۍ نیوٗکھ رستہٕ ریسمان کٔرِتھ حضرت یوسف علیہ السلام والسلام؟ محبو، ادٕ ییٚلہِ نیوٗکھ سُہ ماہِ مُنیٖر، ادٕ ییٚلہِ نیوٗکھ سُہ رستہٕ ریسمان کٔرِتھ پتھ کُن تھٲیہس نَرِ۔ مگر اَکہِ لٹہِ ترٛٲو حضرت یوسفن پتھ کُن نظر۔ أمِس ووٚن یقلوسن، دوٚپنس، أمِس ما چھُ لَجہِ پیغمبر؟ وۄنۍ چھِ أسۍ وَنان، یا یوسف، ژٕ کیٛازِ چھُکھ پتھ کُن وٕچھان؟ دوٚپنس، خۄدایا گژھِ یِمن پٮ۪ٹھ رحم کرُن۔ رستہٕ ریسمان کٔرِتھ وۄنۍ لوٚگُم یہِ تہِ، یہِ چھُ سون نافرمان غلام۔ رستہٕ ریسمان کٔرِتھ دوٚپنس، وۄنۍ چھُس بہٕ تَوَے اوکُن دِوان نظر، خۄداے گژھِ یِمن پٮ۪ٹھ رحم کرُن۔ مگر ادٕ ییٚلہِ نیوٗکھ سُہ ماہِ مُنیٖر، ادٕ ییٚلہِ نیوٗکھ سُہ ماہِ۔ خاص کوٚرُکھ أمۍ سٕے یکلوٗسس، ییٚمہِ بڑٕ سخت ایذا دیُت أمِس پیغمبرس جناب حضرت یوسف علیہ السلام۔ چھِ لیکھان تھوہس رٲچھ غلاما یکلوٗس، تھوہس رٲچھ تھوہس رٲچھ غلاما یکلوٗس، تھوہس رٲچھ۔ تھوہس رٲچھ غلاما یکلوٗس، تھوہس رٲچھ۔ یکلوٗس چھُ ترٛاوُن۔ اگر یکلوٗس روٚٹ تیٚلہِ یکلوٗس۔ اَتھ چھِ کَرٕنۍ ترٛےٚ۔ تھوہس رٲچھ غلاما یکلوٗس، بدخواہ منحوس اوس بے آرو۔ مگر اَپٲری چھِس پَکناوان۔ کَپٲرۍ؟ یُتھُے یہِ واریاہ دوٗر پَکنووُکھ حضرت یوسف، واریاہ عزت دیُت أمۍ یکلوٗسن حضرت یوسف علیہ الصلوۃ والسلامس۔ گۄڈٕنیُک یہِ مُصیٖبت، بایو ووٚن، دوٚپُن، یہِ چھُ سون نافرمان غلام، یہِ گوٚو اکھ۔ دوٚیِم، أمِس ٲس لۄکٹٕے پانہٕ موج تہِ ییٚمہِ دُنیا درٛامٕژ۔ یہِ چھُ بیٛاکھ مُصیٖبت، لۄکٹِس بچس موج نیرِ کوٗتاہ واریاہ سخت چھُ۔ دپان حضرت یوسفس ٲس لۄکٹِسٕے مومٕژ موج، تس ٲس لۄکٹِسٕے۔ تس ٲس لۄکٹِسٕے مومٕژ موج۔ تس دٮ۪دِ ہُنٛد مزارو تَمے وار۔ تس ٲس لۄکٹِسٕے موج۔ تُہۍ کٔرۍزیو وۄنۍ یاد حضرت سکینہ سلام اللہ علیہا۔ تس ٲس لۄکٹِسٕے۔ تس ٲس لۄکٹِسٕے مومٕژ موج۔ ؤنِو سٲری اکھ اکھ اوٚش قطرٕ دِیِو مےٚ۔ یتیمی پے حضرت یوسف علیہ السلام۔ بوٗزتو، تس ٲس لۄکٹِسٕے۔ بس وقت چھُ بس۔ کوٗتاہ سختر چھُ یس لۄکٹِسٕے موج درٛاے بچس۔ روزِ سان۔ دپان حضرت یوسفس ٲس لۄکٕٹِس یہِ بس، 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 بس۔ حضرت یوسفس ٲس لۄکٕٹِس یہِ موج۔ حضرت یوسفس ٲس لۄکٕٹِسٕے مومٕژ موج، تمے وتہِ بُتھِ آس ڈیڈِ ہُنٛد مزار۔ یُتھُے اپٲری پکناوان چھِ، بس کیٛاہ مۄخصر مولوی صٲب چھُ پیاران۔ یُتھُے اپٲرۍ چھِ أمِس پکناوان، تٔتھی توجہ۔ یُتھُے حضرت یوسفس چھِ رژھ ریسمان کٔرِتھ، یُتھُے پکناوان چھِس، بُتھِ آو قبرستان أمِس۔ أمِس پیوٚو یاد، دوٚپُن، "تا یَتھ مقبرس ہے موج چھِ دفن۔" أمۍ کیٛاہ کوٚر؟ أمۍ لۄکٕٹۍ بچن، أمۍ حضرت یوسفن کیٛاہ کوٚر؟ رژھ ریسمان چھَس نا کٔرِتھ، یکلوٗ چھُ برٛونٛہہ برٛونٛہہ پکان۔ کیٛاہ کوٚرُن؟ کٔرِوا تاپھ تُہۍ؟ دپان، یہِ چھُنا زٲیِر تہِ۔ ییٚلہِ کربلا گژھِ، گۄڈٕ کران پننٮ۪ن امواتن فاتحہ۔ حجس گژھِ، دپان، گۄڈٕ گژھو پننٮ۪ن ارمان فاتحہ۔ مگر حضرت یوسفن تہِ کوٚر یِہوٚے۔ دپان، تس صبر بٔڑِس یارِ نظر، تس صبر بٔڑِس یارِ۔ کیٛاہ کوٚرُن؟ ڈیڈِ ہٕنٛزِ قبرِ پٮ۪ٹھ ووٹھ لایہِ بے اختیار، ڈیڈِ ہٕنٛزِ قبرِ پٮ۪ٹھ۔ بس، بس، ڈیڈِ ہٕنٛزِ قبرِ پٮ۪ٹھ ووٹھ لایہِ بے اختیار۔ مگر أتھی ترٛووُن پتھ۔ تس صبر بٔڑِس یارِ۔ بس، وقت چھُنہٕ، بس۔ یہِ گوٚو حضرت یوسف، ییٚلہِ رژھ تہٕ ریسمان کٔرِتھ نیوٗکھ، زنجیٖر کٔرِہَس، ریسمان کٔرِکھ، نیوٗکھ اَتھ مصرس کُن۔ یِمو بایو ووٚن، یہِ چھُ سون نافرمان غۄلام۔ مگر أمِس آیہِ ماجہِ ہٕنٛز قدر۔ تُہۍ نِیہِ اہلِ بیت اَتھٕ کٔڑِتھ۔ یِم کوٚت نِیہِ؟ یِم نِیہِ کربلایہِ مٔنٛزۍ۔ کٔرِو یاد حضرت سکینہ سلام اللہ علیہا۔ مگر کیٛاہ بیٖما گٔے پرٛٮ۪تھ أکِس شہیٖدس نِش۔ جناب زینبس گٔے سۄ زٕ فرزند۔ نہ، سۄ گٔے نہٕ توٚتَتھ۔ سۄ کوٚت گٔے؟ سۄ گٔے مظلوٗمِ کربلا امام حسینس نِش۔ پتہٕ سورہ امام حسین ناو۔ حضرت سکینہ تہِ ترٛوو پنُن پان اَمہِ ووٗٹہٕ پٮ۪ٹھ۔ پتھر دورے کوٚت؟ أمِس مظلوٗمِ کربلا امام حسین پننِس بابس۔ ییٚلہِ جناب سکینہ ژھاران پننِس بابس، مےٚ چھُ اَکوے مِصرٕ پَرُن، بس اَکوے، بس۔ ییٚلہِ حضرت سکینہ ژھاران پننِس بابس، بدنہٕ منٛز گٔے آواز، "اِلیا، اِلیا، یا سکینہ، وَلہٕ بَس سا ییٚتہِ۔" مگر جناب سکینہ ترٛایہِ تَتھ پاک بدنس پٮ۪ٹھ آرام، مگر تَتھ ما چھُ جاے اَکھ کُنہِ جایہِ؟ تیٖرو چھُ کانو کوٚرمُت گِربال امام حسین بدنس۔